وَنان چھُ، دۄیہِ خٲرَس منٛز چھِ اکثر مُصیٖبت آسان۔ خۄداے سٕنٛدِس خدمتس منٛز چھُ صحیح کرُن کُنہِ کُنہِ ساتہٕ مُشکِل سپدان تہٕ صحیح نتیٖجہٕ تہِ چھُنہٕ نیران۔ زانان چھِو، شدرک، میشک تہٕ عبیدگونو ٲسۍ گرم بٹھِ منٛز۔ بٔٹھ ٲس دزان، مطلب، تس منٛز برونٛہے اوس معاملہٕ سٮ۪ٹھاہ گرم۔ تہٕ تِمو کوٚر سجدٕ دِنہٕ نِش منع، یُس اکھ صحیح چیٖز اوس۔ مُقدس کِتابہِ منٛز چھُ بادشاہن گرمٲو بٔٹھ گۄڈٕ کھۄتہٕ ستھ گۄنہٕ زیادٕ۔ مےٚ تہِ صحیح کرنہٕ وقتہٕ کوٚر زندگی منٛز کۭژاہ لٹہِ محسوٗس، توتہِ اوسُم باسان بہٕ پیٚمہٕ مُصیٖبتس منٛز۔ خٲر، یُتھ وقت ییٚلہِ تہِ تُہۍ کیٛاہ چھِو کران؟ تُہۍ چھِو خۄدایَس پٮ۪ٹھ یقیٖن تھاوان زِ تسُنٛد اَتھٕ چھُ مےٚ پٮ۪ٹھ، سُہ چھُ سورُے کینٛہہ زانان، شاید چھُ کینٛہہ تہِ یہِ تس اوس تۄہہِ اَتھِ کرناوُن، تمہِ برونٛہہ یہِ تۄہہِ سُہ موقعہٕ دیُن ییٚمِچ ضروٗرت چھِ، ییٚمِچ مانٕنۍ یا نہ۔ خۄدایَن کوٚر بٹھِ ہُنٛد استعمال سانہِ زندگی ہٕنٛدۍ گنٛڈ کھُلاونہٕ باپتھ۔ چیٖز چھِنہٕ آسٲنی سان بنان۔ خٲر، تُہنٛدِ بوزنہٕ باپتھ شُکریہ۔ پٔزۍ پٲٹھۍ چھِنہٕ چیٖز آسٲنی سان بنان۔ شُکریہ تُہنٛدِ بوزنہٕ باپتھ۔ تِم گٔے بٹھِ منٛز آزاد، تِم ٲسۍ دزوٕنہِ بٹھِ منٛز۔ ییٚلہِ تِم گنڈو نِش آزاد گٔے، میٲنۍ کتھ چھا بوزان؟ تِم ٲسۍ نہٕ صوفس پٮ۪ٹھ بِہِتھ لر تٔوِتھ ڈونٹ کھٮ۪وان تہٕ ٹی وی وٕچھان۔ تِم ٲسۍ بٹھِ منٛز آزاد گٔمٕتۍ واریاہن ؤرین منٛز۔ تِم ٲسۍ نہٕ مالس منٛز شاپنگ کران۔ تِم گٔے بٹھِ منٛز آزاد واریاہن ؤرین منٛز۔ توٚر فِکری مےٚ زِ یِمن پنٕنۍ دُشمن ٲسٕس سمجھان، تِم درٛاے میٲنۍ جان دوست۔ میانہِ زندگی ہٕنٛدۍ شاولن کوٚڑ میون شاول۔ پٔزۍ پٲٹھۍ کوٚر شاولن میون شاول۔ اگر تُہۍ شاول چھِون نہٕ زانان، تیٚلہِ چھَنہٕ مےٚ نِش سُہ وقت۔ مگر ہے خۄداے، بدصوٗرت سۭتۍ محبت کرنس منٛز کر مےٚ مدد، یوٚتام نہٕ کانٛہہ بدصوٗرتی۔ ہے خۄداے، ژٕ کر میون استعمال۔ مہربٲنی کٔرِتھ سوٗزِو مےٚ بڑٕ قیمتٮ۪ن نِش، تہٕ پتہٕ میٖج مےٚ تۄہہِ سۄ کٲم، ییٚتٮ۪تھ تُہۍ کُنہِ زٔنۍ چھِو تہٕ تُہۍ چھِو خۄدایَس دُعا کران، تَتٮ۪تھ تَتھ خراب بَٹھِ ہِش جایہِ منٛز نیرنہٕ باپتھ، کیٛازِکہِ تُہۍ چھِو تَتہِ کٲم کران وٲلۍ مسیحی کُنی زٔنۍ۔ پٔزۍ پٲٹھۍ چھِو تُہۍ تَتہِ کُنی زٔنۍ مسیحی کٲم کرن وٲلۍ۔ پٔزۍ پٲٹھۍ، تۄہہِ چھُو نا یہِ فِکرِ تران کینٛہہ؟ آمیٖن۔ آز اگر تۄہہِ یہِ فِکرِ توٚروٕ زِ چاہے تُہنٛزِ زندگی منٛز ٲسۍتن کینٛہہ تہِ چلان، ییٚلہِ مُقدس خۄداے یی، تیٚلہِ چھَنہٕ میانہِ کانفرنس منٛز کٲنٛسہِ تہِ مایوس گٔژھِتھ گرٕ گژھنُک وجہ، کٲنٛسہِ تہِ چھُنہٕ گرٕ گژھنُک وجہ۔ مطلب، پھیرِس برابر تہِ چھُنہٕ مایوس گژھُن، کیٛازِکہِ خۄداے چھُ تُہنٛدِ طرفہٕ۔ اتھ منٛز چھَنہٕ کانٛہہ تہِ فرق زِ تُہنٛد خلافت کُس چھُ کران۔ مطلب، اتھ منٛز چھُنہٕ پٔزۍ پٲٹھۍ کانٛہہ تہِ فرق۔ اگر أسۍ پننہِ أچھِ لُکن نِش پھیٖرِتھ خۄدایَس پٮ۪ٹھ ٹِکاوو، اکھ جان رویہ اپنٲوِتھ ونو أسۍ، بہٕ کرٕ یِم چیٖز خۄدایہِ، بہٕ اپناو بڑیا رویہ، تُہۍ کٔرِو میٲنۍ مدد تہٕ بہٕ بنہٕ دوٚیمٮ۪ن باپتھ دۄیہِ خٲر، تہٕ بقایا چیٖزن ہُنٛد خیال چھُ بہٕ ژےٚ یوت تھاوُن، تہٕ کوٗتاہ وقت لگہِ سُہ چھُ صرف تۄہہِ پٮ۪ٹھ۔ یہِ نہٕ خۄداے، مگر بیٚیِس ہفتس تام حالات بدلن نہٕ تہٕ کِتھ کٔنۍ زانہٕ بہٕ بچا کِنہٕ نہ؟ ٹھیٖک، خۄداے، سارنٕے مسلن ہٕنٛدۍ سٲنۍ کرٛٮ۪کھ بوزان بوزان آسہِ تنٛگ آمُت۔ شُکریہ، بہٕ چھَس نہٕ بَٹھِ منٛز آز۔ پٔزۍ پٲٹھۍ چھَس نہٕ بَٹھِ منٛز، شُکریہ۔ آمیٖن۔ اَسہِ چھُ نَمُن تہٕ اَکھ چیٖز یُس اَسہِ حوالہٕ چھُ کَرُن، تِم گٔے سانہِ سٲری فِکرِ، پریشٲنی تہٕ لگاو تہٕ چیٖزَن ہٕنٛز فِکر کَرُن خیال، کیٛازِکہِ تَمہِ سۭتۍ سَپدِ سُہ خیال پٲدٕ یُس مسلہٕ کَرِ ٹھیٖک۔ کیٛاہ بہٕ ہٮ۪کو تۄہہِ کینٛہہ ؤنِتھ؟ بدتمیٖزی آسہِ نہٕ، مگر تُہۍ چھِو نہٕ پنٕنۍ زِندگی چلاونس ییٖتیٛاہ چالاک۔ تہٕ بہٕ تہِ نہٕ۔ أسۍ چھِ ہمیشہٕ وُلٹہٕ پٮ۪وان، یوٚتام نہٕ أسۍ یہِ فِکرِ چھِ ترٛاوان۔ پٔزۍ پٲٹھۍ، أسۍ چھِ وُلٹہٕ پٮ۪وان توٚتام، یوٚتام نہٕ یِم فِکر ترٛاوو أسۍ پٔزۍ پٲٹھۍ۔ 1 پطرس 5، شروٗعاتس منٛز باگ پٲنٛژمِس وادس منٛز چھِ ونان زِ یوٚتام نہٕ أسۍ چیٖز پننہِ پٲٹھۍ کرو زِ خۄداے کرِ سون مُقابلہٕ تہٕ خلافت تِمن نِش پنُن منصوٗبہٕ نِتھ دۄیہِ خٲر منٛگنہٕ سۭتۍ اَنہِ نہٕ کینٛہہ تہِ۔ تِم چھِ یژھان أسۍ وَنو تس، ہے خۄداے، بہٕ آس ژٕ تہِ یہِ میانہِ زندگی منٛز یژھان چھُس تہٕ کر۔ أسۍ چھِ منصوٗبن منٛز ویسے ہی بیکار تہٕ پتہٕ خۄدایس نِش دُعا کٔرِتھ، پٔکِو سون منصوٗبہٕ تہٕ أسۍ چھِ یہِ دُعا کرٕنۍ تہٕ خۄدایَس بناوِ یہِ منصوٗبہٕ، پٔزۍ پٲٹھۍ بناوِ خۄداے سانہِ باپتھ یہِ منصوٗبہٕ۔ آمیٖن۔ أسۍ ییٚلہِ یور ٲسۍ یِوان، أسۍ گُزرے آفس کہِ عمارتہِ کِنۍ، یُس وۄنۍ اکھ ہوٹل چھُ، یُس کُنہِ وِزِ اکھ الگ اوس۔ تَمہِ کہِ ہوٹل بننہٕ برٛونٛہہ آفس عمارت ٲس، ییٚتہِ بہٕ حساب ٲسٕس وٕچھان، تہٕ ییٚلہِ پٮ۪ٹھ ہنا دوٗر ٲسٕس تَتہِ آفسس منٛز کٲم کران۔ ییٚلہِ بہٕ ڈیوَس مِجِس، مےٚ ٲس نہٕ گٲڑۍ تہٕ سُہ اوس تہٕ نفرس سۭتۍ کٲم کران، یُس میٲنِس مٲلِس ماجہِ ہٕنٛدۍ دۄن کمرن ہٕنٛدِس فلیٹس منٛز روزان اوس، تہٕ اَوٕ کِنۍ اوس مےٚ سُہ کوٗنہٕ پٮ۪ٹھ لفٹ دِوان تہٕ مےٚ اوس گرٕ تام ترٛاوان۔ تہٕ یِتھ کٔنۍ میوٗل مےٚ، کُس میوٗل مےٚ یِتھ کٔنۍ؟ یِتھ کٔنۍ میوٗل مےٚ ڈیو مایر۔ وۄنۍ ییٚلہِ بہٕ تہِ ٲسٕس تہٕ ڈیو، یُس پٔزۍ پٲٹھۍ انجینئرنگ ڈپارٹمنٹس منٛز ہیٹر اوس بناوان تہٕ ایئر کنڈیشن انجینئرنگ کٲم تٔتھۍ عمارتہِ منٛز، یُس پتہٕ بنے اڈم حقوق ماک ہوٹل، تہٕ یِم ٲسۍ ییٚتٮ۪تھ کُنہِ پٮ۪ٹھ گُزریمٕژ کتھ کینٛہہ ہفتہٕ، مطلب، ییٚتٮ۪تھ پٮ۪ٹھ کینٛہہ مکان ترٲوِتھ، مگر ساروٕے کھۄتہٕ کمالٕچ کتھ چھِ مےٚ یہِ باسان، بہٕ کیٛاہ کرٕ برٛونٛہہ کُن؟ نو آیڈیا۔ مےٚ منٛز کرٛیچھر اوس بٔرِتھ تہٕ دۄکھس منٛز ٲسٕس سارنٕے پٮ۪ٹھ قوبوٗ پرٛاوُن یژھان۔ تہٕ پَے چھا، مےٚ ٲسٕس چرچ گژھان تہٕ ٲسٕس اکھ مسیحی، مگر پان ٲسٕس نہٕ حوالہٕ کران، معنی ٲسٕس نہٕ زانان۔ ہنا آیڈیا اوسُم نہٕ، تہٕ بہٕ چھسو تۄہہِ ونُن یژھان زِ خۄداے چھُ اَسہِ ییٚتٮ۪تھ زٔمیٖنس پٮ۪ٹھ تھٲومٕتۍ سٲنۍ ساری خوشی پوٗرٕ کرنہٕ باپتھ، نہ اَسہِ منٛز گژھِ تَمیُک بدلاو یُن۔ تۄہہِ گژھِ وَنُن، "خۄدایا، ژٕ کیٛاہ چھُکھ یژھان؟ بہٕ چھُس پنٕنۍ زِندگی دان یژھان کرُن۔ الوداع، الوداع۔" بہٕ کرٕ وۄنۍ تی، تُہۍ مےٚ نِش یژھان چھِو، تُہۍ چھِو نہٕ خۄش روزان۔ اگر تۄہہِ خۄداے سورُے آسہِ ہے دیُتمُت، تہٕ وۄنۍ کیٛاہ منٛگِو تس؟ بہٕ چھَسو وَنان، تُہۍ روٗزِو نہٕ خۄش، کیٛازِکہِ تُہۍ روٗزِو پٔزۍ پٲٹھۍ تیٚلہِ خۄش، ییٚلہِ پننہِ زِندگی منٛز خۄداے سٕنٛدِ یژھایہِ ہٕنٛدِس مرکزس منٛز روٗزِو۔ ییٚلہِ تُہۍ دۄہے صُبحٲے ؤنِو، "خۄداے، بہٕ چھُس ییٚتٮ۪تھ، ژٕ کیٛاہ چھُکھ مےٚ نِش یژھان؟" تَمیُک مطلب چھُنہٕ زِ خۄداے یی تۄہہِ تُہنٛدیو خیالو سۭتۍ تۄہہِ سٮ۪ٹھاہ کینٛہہ کرنُک اجازت، مگر بہٕ چھَس وَنُن یژھان زِ خۄداے سٕنٛدِ علاوٕ دِیِو نہٕ بقایا کانٛہہ تہِ چیٖز خوشی، تہٕ پتہٕ چھُ سُہ وَنان، اَوٕ کِنۍ روٗزِو خۄداے سٕنٛدِس طاقتور اَتھس تل نٔمِتھ، ییٚمہِ سۭتۍ سُہ ٹھیٖک وقتس پٮ۪ٹھ تۄہہِ بڑایہِ۔ ییٚمہِ ہفتہٕ ترٛٲیِو تُہۍ سورُے کینٛہہ خۄدایَس کٔرِو حوالہٕ یُس تۄہہِ پریشان کران چھُ۔ خۄر خۄداے، اگر ژٕ میون یہِ خاندار بدلاوان نہٕ، تیٚلہِ بنہٕ نہٕ بہٕ کتھ، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ خٲر، آ، کٔرِتھ تہِ ہیٚکِو، مطلب، خۄدایَن آسہِ نہٕ تۄہہِ یِہے کٲم دِژمٕژ، تیٚلہِ دِیِو سُہ تۄہہِ سۭتۍ کرم کرنُک لطف تہِ تُہۍ کٔرِو۔ مگر تۄہہِ منٛز گژھِ سُہ سونٛچ آسُن زِ خۄدایَس منٛز چھُ تُہُنٛد لطف۔ شُکریہ میٲنۍ کتھ بوزنہٕ خٲطرٕ۔ ژٕ کتہِ اوسُکھ؟ بہٕ چھَس یوٚتتھ یِتھ پرٛچار کران، اوکے؟ شُکریہ۔ چلو وٕچھو یشعیاہ 27:5، بہٕ چھَس تۄہہِ یہِ وعدٕ بوزناوُن یژھان، نمنہٕ پیٚیہِ تِمن میٲنِس طاقتس تھپھ کرٕنۍ۔ مےٚ سۭتۍ میُل کرنہٕ باپتھ، آ، ولہٕ مےٚ سۭتۍ کر میُل، آ، مےٚ سۭتۍ کر میُل۔ تہٕ یِم چھِ بس جواب دِوان، دُنیا کہِ غریٖبی نِش بچنُک چھُم اکوے چارٕ زِ خۄدایَس نِش یِتھ کٔرِو پنُن پان حوالہٕ۔ وۄنۍ ہیٚکو بہٕ تۄہہِ ؤنِتھ، بہٕ چھَس یہِ کٲفی عرصہٕ پٮ۪ٹھ کران۔ مےٚ چھُ دِل سۭتۍ اَمیُک یقیٖن زِ خۄداے چھُ میانہِ دٔسۍ صحیح لوٗکن باپتھ صحیح شیٚچھ واتناوان۔ تہٕ بہٕ چھَس وَنان، کیٛاہ تۄہہِ سۭتۍ چھا محبت؟ پٔزۍ پٲٹھۍ چھَسو تۄہہِ وَنان، تۄہہِ چھا محبت؟ محبت، مگر اَسہِ سۭتۍ چھِ کینٛہہ ضِدی لوٗکھ تہِ۔ مطلب، اَسہِ نِش چھِ کینٛہہ لوٗکھ، یِم تۄہہِ میلوِ ٹاٹھیو، تِمن نِش سپدِ پرٛٮ۪تھ کانٛہہ کٲم پوٗرٕ، یِہوٚے وقت چھُ۔ مطلب، اَسہِ نِش چھِ کینٛہہ لوٗکھ، یِم تۄہہِ میلوِ ٹاٹھیو، تہٕ تِمن نِش چھِ پرٛٮ۪تھ کانٛہہ کٲم پوٗرٕ، یِہوٚے وقت چھُ پان حوالہٕ کرنُک۔ پٔزۍ پٲٹھۍ چھُ یہِ وقت پان حوالہٕ کرُن۔ ؤنِو، خۄداے، چون لول چھُ میون، پرواہ چھُم نہٕ زِ کِتھ کٔنۍ چھُ پیکٹ یِوان۔ بہٕ چھَس ییٚتہِ دِوان، یہِ یژھِو دِیِو۔ پَے چھو، مےٚ سپدٲو یہِ زٲنِتھ خوشی زِ میٲنۍ کِتاب چھِ زیادٕ خریٖدٲری ہٕنٛدِس لِسٹَس منٛز، مگر پَے چھو کیٛاہ، بہٕ ٲسٕس تَمہِ ساتہٕ تہِ تیٖژ خۄش، میون مطلب، برٛٮ۪سوارِ تام یِہوٚے سورُے رپورٹ۔ تہٕ برٛٮ۪سوار گُزرے تہٕ میٲنۍ پبلشرن کوٚر نہٕ کانٛہہ تہِ فون۔ مےٚ سوٗنٛچ ایٖماندٲری سان زِ چلے نہٕ کینٛہہ۔ بہٕ بیٖٹھٕس ٹھیٖک پٲٹھۍ، خۄداے سٕنٛدۍ تعریٖف ٲسِن پٔزۍ پٲٹھۍ۔ تُہٕنٛز کِتاب چھِ یہِ یژھِو تہِ کٔرِو۔ بیٚیہِ دۄہ آو مےٚ فون، شاید تَمی دۄہ۔ دیری ٲس میانہِ باپتھ لۄکُٹ امتحان، ربیُک لۄکُٹ امتحان۔ وٕچھِو، اگر خۄش روٗزِو نہٕ، اگر یژھایہِ ہُنٛد چیٖز تۄہہِ نِش چھُنہٕ، تیٚلہِ روٗزِو نہٕ زانٛہہ تہِ خۄش۔ چاہے تۄہہِ سٲری چیٖز میلن، تُہۍ روٗزِو نہٕ زانٛہہ تہِ خۄش تیٚلہِ۔ یہِ دۄہرٲیِو اَکہِ لَٹہِ بیٚیہِ، اگر تُہۍ خۄش روٗزِو نہٕ، اگر یژھایہِ ہُنٛد چیٖز تۄہہِ نِش چھُنہٕ، تیٚلہِ روٗزِو نہٕ زانٛہہ تہِ خۄش، تیٚلہِ روٗزِو نہٕ زانٛہہ تہِ خۄش، چاہے تۄہہِ مرضی ہُنٛد چیٖز میلہِ تہِ، تُہۍ روٗزِو نہٕ خۄش۔ او ہنا ژیر کٔرِو، خۄش روٗزِو۔ او ہنا ژیر کٔرِو، خۄش روٗزِو۔ اچھا، رَژھِ کھنٛڈ باپتھ روٗزِو تُہۍ یِتھ کٔنۍ۔ او ہا ہا ہا۔ تہٕ پتہٕ کیٛاہ؟ زٕ دۄہ، اکھ ہفتہٕ۔ زٕ دۄہ، اکھ ہفتہٕ، تہٕ تَمہِ پتہٕ اچانک زن خٲر، مےٚ گژھِ سُہ دوٚیِم چیٖز تہِ۔ مےٚ چھُ یاد، ییٚلہِ مےٚ مجلس شروٗع کٔر، تیٚلہِ چھُ سُہ نفر، میون پادٕرۍ اوس رِک شیلٹن۔ تۄہہِ چھو تَمہِ آیو یاد، مگر یاد چھُو تۄہہِ، وَنیو، بہٕ ٲسٕس بَڑٕ مایوٗس، کیٛازِکہِ میٲنۍ مجلس ٲس لۄکٕٹ، لۄکٕٹ، لۄکٕٹ سپدان۔ سٮ۪ٹھاہ لۄکٕٹ۔ نَو لوٗکھ، 20 لوٗکھ، 30 لوٗکھ۔ تہٕ میون سونٛچ اوس سٮ۪ٹھاہ بوٚڑ تہٕ بَڑٮ۪ن خیالن وٲلِس کٲنٛسہِ اِنسانَس چھُنہٕ لۄکُٹ نتیٖجہٕ جان باسان زانٛہہ تہِ۔ تٔمِس چھُنہٕ جان باسان سُہ۔ کانٛہہ چھا مےٚ سۭتۍ ییٚتہِ؟ تہٕ یاد چھُ، تِمو ووٚن مےٚ اَکی دۄہ، پَے چھے جویِس، ییٚلہِ چانٮ۪ن مجلسن 500 لوٗکھ یِن، تیٚلہِ یژھکھ ژٕ گرٛنٛتھ 1000، ییٚلہِ 1000 یِن، تیٚلہِ یژھکھ ژٕ 1500، ییٚلہِ تِم 1500 آسن، تیٚلہِ گژھنَے ژےٚ آسٕنۍ 2000۔ تہٕ پَے چھو کیٛاہ، تَمہِ دۄہ پرُژھ مےٚ ڈیوَن، یَتھ مجلسس منٛز کۭتیٛاہ لوٗکھ چھِ درٕج، تہٕ مےٚ اوس نہٕ پٔزۍ پٲٹھۍ معلوٗم میون حساب لگاوُن پھُٹ ٹھیٖک تِتھ کٔنۍ زِ یُس ییٚتٮ۪تھ چھُ۔ تہٕ یِمن منٛز پرچار کرنس منٛز چھُ مےٚ لطف یِوان، تہٕ تِم چھِ 10,000 چھِ میانہِ باپتھ تیُتھ، 15,000 بہٕ چھَس تٔتی، تہٕ اگر 20,000 سپدن توتہِ چھَس بہٕ تٔتی، نتہٕ جُڑے میٲنۍ خوشی نظر سۭتۍ۔ ترٛٲیِو وۄنۍ۔ تۄہہِ کۭژ کِتاب چھَو کٕنمٕژ؟ کۭتیٛاہ لوٗکھ ٲسِو تُہٕنٛدٮ۪ن مجلس منٛز؟ کۭتیٛاہ لوٗکھ ٲسۍ بچٲومٕتۍ؟ او، بہٕ تھٔچِس ییٖژاہ، بیٚیہِ ہٮ۪کہٕ نہٕ برداش کٔرِتھ۔ پرچار کرن وٲلۍ چھِ گرٛنٛزِتھ اَتھ بڑٲوِتھ تھاوان۔ خٲر، پَے چھَو۔ او، تَتہِ آسَن کم سے کم 5000 لُکھ۔ او، مطلب، آسَن یِمَن چرچَن بُلٲومٕژ۔ آ، 5000 بیٚہن خٲر، تَتہِ چھِ 10 کار پارکِنٛگ ہٮ۪کان گٔژھِتھ۔ تِتھ کٔنۍ گژھِ۔ تہٕ پَتہٕ چھَس بہٕ ییٚتٮ۪تھ چرچَس منٛز یِنہٕ باپتھ ایڈ دِوان۔ ٹی وی یَس پٮ۪ٹھ چھَس لُکھ وٕچھان، یِنہٕ باپتھ چھُ تِمَن کار پارک کَرٕنۍ تہِ مُشکِل سپدان، تیٚلہِ سپدَن تِم ناراض۔ زِندگی منٛز مہٕ ٲسِو پرٛٮ۪تھ کانٛہہ چیٖز گٔنٛزران۔ مےٚ نِش یِم پونٛسہٕ چھِنہٕ تِم گٔنٛزرِتھ ٲسٕس بہٕ ہمیشہِ پریشان سپدان۔ ییٚلہِ بِل ٲس یِوان، بہٕ ٲسٕس پنٕنۍ چیک بُک کڑان، پتہٕ کیلکولیٹر تہٕ بِل ٲسٕس وٕچھان۔ سورُے گٔنٛزران، پتہٕ ٲس ناراض تہٕ مایوس گژھان۔ مایوسی سۭتۍ ٲسٕس چِڑ چِڑ گژھان تہٕ ڈیو اوس دوٚیمِس کمرس منٛز شُرٮ۪ن سۭتۍ گِنٛدان۔ تہٕ زن اوس نہٕ تیُتھُے دۄہ کٲفی، بہٕ ٲسٕس ہنا آرام کران تہٕ بیٚیہِ اَکہِ لٹہِ تِم کڑان تہٕ میٲنۍ حالت ٲس بیٚیہِ گۄڈٕنِچ ہِش گژھان۔ مےٚ کوٚتام کٔر دُعا۔ مُقدس کِتاب، حدیث، کوٗتاہ سوٗرٕ پٔرِم، کۭتیاہ، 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 کوٚتام کٔرٕم دُعا۔ کۭتیاہ کٔرٕم دُعا، کۭتیاہ پوٚرُم مےٚ مُقدس کِتابہِ ہٕنٛدۍ سوٗرٕ، ؤنِو۔ او خۄداے، مےٚ کٔر نہٕ تۄہہِ برابر دُعا، بہٕ چھَس تۄہہِ ہِش مذہبی، مطلب، تُہۍ چھِو مُقدس کِتاب ورٲے پران۔ سورُے کینٛہہ گٔنٛزرُن کٔرِو بنٛد تہٕ بٲژ تُلِو لُطف۔ کٲنٛسہِ تورا فِکری میٛٲنۍ کَتھ؟ او آ، مےٚ نِش چھُ دُنیا کیو ترٛیٚیو بڑیو چرچو منٛز اکھ۔ او، زانان چھِو ژےٚ نِش کیٛاہ چھُ؟ چیٖز کِتھ پٲٹھۍ چھِ کرٕنۍ؟ یِم سٲری بہتر خیال چھِ اَسہِ حوالہٕ کرٕنۍ۔ بیٚیہِ اکھ چیٖز چھُ حوالہٕ کرُن۔ بس دِمو تُہُنٛد زوٚن یور کُن، پگاہ تام چٔلِتھ ہیٚکہِ۔ تۄہہِ چھُو حوالہٕ کرُن سورُے کینٛہہ یہِ تۄہہِ پریشان چھُو کران۔ تۄہہِ گژھِ وۄنۍ پننِس معاملس منٛز سکوٗن یُن۔ آ، سوری مردو، تۄہہِ پیٚیہِ سورُے برداشت کرُن آز تہٕ لیڈیز ٲسِو پننٮ۪ن لٲگمٕتۍ سکوٗن پرٛاوُن، پنُن بہتر کٔرِو۔ کثرت سۭتۍ یوٗتاہ ہیٚکِو کم کٔرِو، یوٗتاہ تہِ تنگ پلو آسن، تِم کٔرِو ژھٕنٕنۍ شروٗع تُہۍ۔ تہٕ میون مطلب چھُ، پتہٕ کٔرِو بقایا چیٖزو سۭتۍ تہِ سکوٗن بناوُن شروٗع۔ پَے چھَنہٕ حوا کِژھ ٲس بوزنہٕ یِوان، مگر بہٕ وَنو، گَرِ ہِش ٲس نہٕ ہرگِز۔ شاید آسہِ ہے تَسٕنٛز أنٛجَن پٮ۪ٹھ تھوڑا ماز۔ آمیٖن۔ مےٚ تھٲونٲو پننہِ آوازِ سۭتۍ سکوٗن۔ مطلب، لوٗکھ ٲسۍ ہمیشہِ آسان، بس 2 ہفتہٕ برونٛہہ کوٚر مےٚ فون، مےٚ ووٚن، "نہ، بہٕ چھَس نہٕ، مِسٹر مایر چھُنہٕ بولان، بہٕ چھَس مِسِز مایر۔" تہٕ تَمہِ ساروی خٲطرٕ چھِنہٕ أسۍ وق راوراوان، مگر تۄہہِ پَزِ تِمو چیٖزو سۭتۍ سکوٗن بناوُن، یِم پسنٛد چھِو نہٕ یِوان۔ پانَس سۭتۍ تھٲیِو سکوٗن، پانَس ہیٚیِو نہٕ تُہۍ بدلٲوِتھ، مگر خۄداے۔ تُہۍ ہیٚکِو پانَس ٹھیٖک کٔرِتھ، مگر خۄداے۔ خۄداے کَرِ چاہے یہِ تہِ کَرُن پیٚیہِ تُہنٛدِ زِندگی منٛز۔ پننٮ۪ن چیٖزن پٮ۪ٹھ پیٚیِوٕ تۄہہِ پٔزۍ پٲٹھۍ الوداع وَنُن جلدی۔ پٔکِو جلدی لوٗکا 14، وٕچھو لوٗکا 14:31، ییٚتہِ کُس آسہِ یُتھ بادشاہ زِ دوٚیمِس بادشاہس سۭتۍ کرِ جنگ تہٕ گۄڈٕ کرِ نہٕ بِہِتھ سونٛچ، یُس 20,000 ہٮ۪تھ مےٚ پٮ۪ٹھ کھٔسِتھ چھُ گژھان، کیٛاہ بہٕ ہٮ۪کا 10,000 ہٮ۪تھ تسُنٛد مُقابلہٕ کٔرِتھ یا نہ؟ وۄنۍ چھُ امہِ کہانی ہُنٛد یہِ مطلب، اگر تُہۍ لڑٲے چھِو کران، تۄہہِ پزِ پانس وٕچھُن، کیٛاہ تُہۍ ؤنِو، لڑٲے زینن واجیٚنۍ کتھ چھا مےٚ منٛز کِنہٕ چھَم نہٕ؟ نہ۔ نہ چالٲکی، نہ طاقت، پَے چھَم نہٕ کِتھ کٔنۍ ہیٚکہِ نہٕ سپدِتھ۔ کِتھ کٔنۍ سپدِ؟ وعدٕ 32، اگر ہیٚکہِ نہٕ کٔرِتھ، تیٚلہِ دوٚیمِس بادشاہس نِش دوٗر روٗزِتھ سوزِ تٔمِس دوٗتن تہٕ کرِ مِلژار۔ امہِ ریٖتہِ سان چھُ تۄہہِ منٛز قۄربٲنی، وٲراگ تہٕ نمنُک دعوٕ تراوان تہٕ الوداع کران۔ یُس پنُن سورُے کینٛہہ دِیہِ نہٕ، تس چھُ أسۍ میون مُریٖد۔ الوداع۔ الوداع۔ الوداع، پنٕنۍ کوٗشِش الوداع، خۄد اعتمٲدی الوداع، پنٕنۍ یژھے الوداع، پننُے یوت وَنُن الوداع، خۄد غرضی الوداع، خۄد غرضی الوداع۔ الوداع، الوداع۔ ییٚلہِ تُہۍ یہِ کانفرنس ترٛٲوِو، از یہِ عمارت ترٛٲوِو، تیٚلہِ چھِ پننہِ پانہٕ شکل ترٛٲوِو تہٕ تیٚلہِ دروازٕ نٮ۪بر نیٖرِو، صرف ؤنِو الوداع۔ پرٛون رویہِ ترٛٲوِو ییٚتی، جان رویہِ ہٮ۪تھ نیٖرِو نٮ۪بر، ترٛٲوِو سۄ مایوس ژوٚک کتھ یۄس تۄہہِ دۄہس منٛز سارنٕے 50 لٹہِ چھِو بوزناوان، پانس پٮ۪ٹھ آر کھیوٚن تہٕ دوٚیمٮ۪ن راہ کھارُن ترٛٲوِو، بس ترٛٲوِو ونُن یُتُے، ؤنِو الوداع۔ تتہِ اوس کوٚر کینٛہہ پیٚیہِ اسہِ کرُن۔ وۄنۍ چھِ أسۍ پانس سۭتۍ گٲمٕژ پرٛٮ۪تھ گڑبڑی ہمیشہِ ٹھیٖک کران روزان، مگر مُقدس کِتاب چھِ ونان زِ خۄداے چھُ مقصدس کِنۍ زٲنِتھ ژاران زِ دُنیاہس منٛز کم چیٖز یِن بیکار تہٕ فضوٗل سمجھنہٕ۔ پٔکِو وٕچھو کُرنِتیو کیٛاہ تۄہہِ أنوِ میٲنۍ ڈبہٕ یوت۔ 1 کُرنِتیو، أسۍ کرو شروٗع وعدٕ 27 پٮ۪ٹھٕ۔ شاید، مگر خۄداین چھِ دُنیہٕکۍ بیوقوٗف ژٲرمٕتۍ زِ عٲلمن کرِ شرمندٕ۔ ژٲرِن بیوقوٗف لوٗکھ، چاہے عٲلمن کرِ شرمندٕ۔ تہٕ خۄداین کٔرۍ طاقتور شرمندٕ تہٕ کمزور ژٲرِن۔ کیٛاہ ہیٚکِوٕ سوٗنٛچِتھ زِ کینٛہہ زیادٕ تھٔز تعلیٖم وٲلۍ، یِم مذہبی نفر، یِہنٛدِس ناوس پٔتۍ کِنۍ ٲسۍ ترٛٮ۪ن یا ژۄن ڈگرین ہٕنٛز مۄہر ہِش، یُس پرٛٮ۪تھ طریٖقہٕ چہِ مُقدس کِتابن ہٕنٛزِ کتھ باتھِ منٛز یا یونیورسٹی منٛز ٲسۍ آسان گٲمٕتۍ۔ کیٛاہ تُہۍ ہیٚکِوٕ سوٗنٛچِتھ یہِ؟ تِمو کۭژاہ مذہبی کِتاب آسہٕ پرِمٕژ یا یونیورسٹین منٛز ٲسۍ گٲمٕتۍ؟ تُہۍ ہیٚکِوٕ سوٗنٛچِتھ تِم کۭتیٛاہ چِڑان مےٚ ہِش وٕچھِتھ؟ پٔزۍ پٲٹھۍ ٲسۍ مےٚ وٕچھِتھ۔ دُنیہٕچ زٕ تِہٲے آبٲدی ٹی وی یَس پٮ۪ٹھ۔ مطلب، اگر تُہۍ تَتھ پٮ۪ٹھ یِیِو، اگر تُہۍ تَتھ پٮ۪ٹھ یِیِو تہٕ یہِ کوٗتاہ اَسُن لایق چھُ باسان، مطلب، بس اَسُن لایق، مطلب، دُنیہکیو ناپو سۭتۍ چھَس بہٕ نہٕ پھیرِس برابر تہِ لایق، مگر خۄداے سُنٛد ناپ چھُ بیوٚن۔ خۄداے سُنٛد ناپ چھُ بیوٚن۔ مُقدس کِتاب چھِ اَسہِ میٚژِ بانہٕ وَنان تہٕ خۄداے چھُ بیوقوٗفن ہمیشہٕ استعمال باپتھ ژاران، بیوقوٗفن پٔزۍ پٲٹھۍ، ییٚمہِ سۭتۍ تسٕنٛز کرمن ہُنٛد تہٕ یقیٖنی ہُنٛد ہاوُن سپدِ۔ بیٚین لوٗکن نہٕ یا وننہٕ بہٕ یہِ، خۄداے چھُ روٗمہٕ بانن ژاران۔ وۄنۍ چھُ زانان، اگر بہٕ نٮ۪بر بانہٕ مٔلۍ ہیٚنہِ چھَس گژھان، اگر کانٛہہ عزت وول اِنسان بانہٕ مٔلۍ ہیٚنہِ گژھِ، تس کُس یژھِ رُمہِ وول بانہٕ مٔلۍ ہیوٚن؟ ؤنِو۔ سُہ یژھِ نہٕ تۄہہِ گرٕ نیُن۔ تُہۍ سوٗنٛچِو زِ یُتھ کینٛہہ چھُ دُکانس منٛز تھاوٕنۍ تہِ بیوقوٗفی، نہ أسۍ ہٮ۪مو تیُتھ یُس پالش آسہِ، چمکِتھ آسہِ، جان آسہِ باسان۔ خۄداے چھُ سانہِ دٔسۍ پنُن طاقت ہاوان پننہِ دٔسۍ۔ وۄنۍ انو گاش برونٛہہ کُن۔ بہٕ ونو کیٛاہ چھُ سپدان تیٚلہِ۔ وۄنۍ وٕچھِو۔ وۄنۍ وٕچھِو، یِمن دۄنوٕنی بانن منٛز چھُ گاش۔ وۄنۍ رُکِو ییٚتٮ۪تھ۔ ییٚتٮ۪تھ چھُ اکھ سٹیٖک بانہٕ یُس اَسہِ پسنٛد چھُ یی۔ گاش چھُ، مگر بوزنہٕ چھُنہٕ یِوان۔ دوٚیمِس منٛز تہِ چھُ یِہوٚے گاش، مگر بوزنہٕ چھُنہٕ یِوان۔ تُہۍ وٕچھِو، رُمہِ دار بانن منٛز گاش زالنہٕ پتہٕ کیٛاہ چھُ سپدان۔ یہِ چھُ مےٚ ٹوٹھ۔ بہٕ تھاوٕ پانس رُمہِ دار بانہٕ۔ یہِ چھَس بہٕ خوشی سان پاگل رُمہِ دار بانہٕ۔ بہٕ چھَس نہٕ پننٮ۪و رُمو سۭتۍ پریشان، میانٮ۪ن رُمن منٛز نِیہِ نہٕ ہتنہٕ، توتہِ چھُنہٕ مےٚ پرواے۔ بہٕ روزٕ اکھ خۄشحال، ایماندار رُمہِ دار بانہٕ۔ ہمیشہٕ روزٕ رُمہِ دار بانہٕ۔ آمیٖن۔ میون کینٛہہ چیٖز چھِ واریاہے ؤری پٮ۪ٹھ أنٛدۍ پٔکۍ، مےٚ چھُ یتھ منٛز آرام میلان۔ مےٚ چھُ جان باسان، باسان چھُم بہٕ کرٕ ہمیشہٕ بک بک، میٲنۍ کتھ چھِ ہمیشہٕ مےٚ مُصیبتس منٛز تراوان۔ مگر بہٕ چھَس توبہٕ کران، او خۄداے، میون ہیوٗ چھُنہٕ کانٛہہ تہِ جلدی توبہٕ کرن وول کانٛہہ تہِ، مطلب، ترٛٲیِو وۄنۍ، تُہۍ ترٛٲیِو پانس ناراض گژھُن، کیٛازِکہِ تُہۍ چھِو نہٕ سٹیٖک بانہٕ، خۄداے چھُ مقصد نِش کمزور تہٕ بیوقوٗفن اَتھِ سۄ کٲم کرناوان، ییٚمہِ سۭتۍ سٲری چکرس منٛز چھِ یِوان۔ سُہ چھُ خراب ژاران، یۄس دُنیا دٲرِتھ چھُ دِوان۔ سونٛچان چھَس، پتہٕ گژھِ سُہ دیٖری، مگر بہٕ اَنہٕ ژھۄٹہٕ ڈبہٕ تہٕ اَکہِ دۄہ کرٕ شروٗع تتھ پٮ۪ٹھ پرچار کرُن۔ بہٕ گژھٕ تٔتھۍ موضوٗعس پٮ۪ٹھ تہٕ دِمہٕ بیٛاکھ اِشارٕ۔ کیٛازِکہِ دُنیاہَس بہٕ تٔتھی منٛز تھٲومٕژ، ژھۄٹہٕ ڈبس منٛز۔ مگر خۄداے، ترٛٲیِو وۄنۍ، مگر خۄداے، مگر خۄداے۔ سۭتۍ وٲلِس نفسَس کُن وٕچھِتھ ؤنِو، پٔکِو سمجھدٲری بنٛد تہٕ خۄداے سٕنٛدۍ تعریٖف کر۔ خٲر، أسۍ ٲسۍتن کُنہِ تہِ دورس منٛز گُزران، سمجھُن گژھِ زِ خۄدایس آسہِ سانہِ انداز کھۄتہٕ تہِ زبر منصوٗبہٕ سانہِ خٲطرٕ۔ اَسہِ پَزِ پنٕنۍ مسلن تہٕ زندگی منٛز خۄداے سٕنٛز مداخلت خٲطرٕ دُعا کرٕنۍ ہمیشہٕ۔ یتھ پوٗرٕ ہفتس دیُت اَسہِ خاص ظۄن تعلقات ٹھیٖک کرنس کُن۔ دراصل کرِ سٲنۍ منسٹری بۄدوارِ دۄہ سٲنۍ سارنٕے دوستن تہٕ مدد کرن والٮ۪ن خٲطرٕ دُعا۔ زانان چھِو، یوٚدوَے تۄہہِ پنُن کانٛہہ رشتہٕ دار آسہِ نہٕ تہٕ تۄہہِ چھُ کُنٮ۪ر باسان، یوٚدوَے تعلقات خراب آسن گٔمٕتۍ تہٕ تیٚلہِ چھِو تُہۍ دُکھی سپدان۔ أسۍ چھِ ضروٗرت تعلقاتن ہٕنٛز، مگر خیال چھُ تھاوُن زِ یِم گژھن صحت مند، ٹھیٖک تہٕ متوازن تعلقات آسٕنۍ، یۄس أزکہِ پٮ۪ٹھ تۄہہِ مدد کرِ۔ اَوٕ کِنۍ تُلِو ییٚمہِ پیشکشہِ ہُنٛد فٲیدٕ، لوٗکن سۭتۍ تعلقات سُدھارٕنۍ ہیٚچھِو۔ وۄنۍ نیرنو تۄہہِ دُہُک یہِ حصہٕ خۄش پٲٹھۍ۔ بہٕ چھَسو پٔزۍ پٲٹھۍ وَنان، تۄہہِ نیرنو دُہُک یہِ حصہٕ خۄش پٲٹھۍ تہٕ اَصٕل۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ یِکہٕ وٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیٛازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔